چےٚ سا یار مےٚ چاے۔ وَلہٕ سا ہے چاے سا وٲژ۔ چےٚ سا چاے کَپا۔ رَٹ ندیٖم، چےٚ چاے۔ وٲقعی چھِ یہِ خوٗبصوٗرت۔ ہاے میانہِ خۄداے، وۄنۍ کِتھ پٲٹھۍ کَرن بہٕ یہِ پانَس اَنڈر؟ کِتھ پٲٹھۍ کَرن بہٕ یہِ کَور؟ آے أمۍ ختم کوٚرنَس۔ اوہ، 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 اوہ۔ ندیٖم، او ندیٖم، ندیٖم۔ ہو۔ کَپٲرۍ چھُ سَنیٛامُت تو؟ مےٚ آلو ہَتھا کٔرۍ، چایا گٔیے تُرٕنۍ یَکھی۔ ژٕ کَپٲرۍ سَنیٛامُت؟ کینٛہہ نہ۔ کیٛاہ وَنہٕ بہٕ أمِس، بہٕ کَپٲرۍ چھُس سَنیٛامُت؟ کینٛہہ نہ، بس سونٛچان چھُس، ژٕ کوٗتاہ بکار آوُکھ مےٚ۔ ہر مُصیٖبت ییٖژ آوُکھ مےٚ ژٕے بکار۔ سونٛچان چھُس، یہِ قرضہٕ کِتھ پٲٹھۍ والے ژےٚ بہٕ نکھٕ؟ بہٕ چھُس دَپان، ژٕ کوٗتاہ میٛانہِ خٲطرٕ چھُکھ رُت کران۔ بے شک، اگر دوست گژھِ آسُن، سُہ گژھِ ژےٚ ہیوٗ آسُن۔ یی اوسُس سونٛچان، یِمن خیالن منٛز اوسُس گُم گوٚمُت۔ بیگلا، کٕمہٕ کَتھٕ چھُکھ ژٕ کران؟ دوستی ہا چھِ یِوان یِژے گرِ بکار، کیٛاہ رووُے ژےٚ؟ دوستی ہا گژھِ دِلہٕ سۭتۍ آسٕنۍ۔ سۄ دوستی چھِ چٲنۍ تہٕ میٛٲنۍ۔ ییٚلہِ نہٕ بہٕ یِمے ژےٚ بکار، تیٚلہِ کُس یی ژےٚ بکار؟ ژےٚ ٲسٕے آش مےٚ پٮ۪ٹھ۔ چٲنۍ موج ٲس بٮ۪مار، چٲنۍ موج چھِنہ میٛٲنۍ موج۔ کیٛاہ رووُے ژےٚ؟ مےٚ اوس زُو تٔمِس پٮ۪ٹھ قۄربان۔ یِم رۄپیَس 10,000 کیٛاہ گٔے؟ بیٚکہِ نیر گژھ، یِژھ گرِ ژےٚ بَنَے، تِژھ گرِ دیٖزِ مےٚ یِم رۄپیَس 10,000۔ بیٚیہِ چھا کینٛہہ؟ کیٛاہ چھُکھ پریشٲنی ہٮ۪وان پاگلا؟ بیٚیہِ کَتھ چھُکھ ژٕ مےٚ وَنان قرضہٕ قرضہٕ؟ یہِ گوٚو نہٕ قرضہٕ کِہیٖنۍ۔ کیٛاہ یہِ چھُ مےٚ فرض بَنان۔ ییٚلہِ نہٕ بہٕ ژےٚ یِمَے بکار، تیٚلہِ کٔمِس یِمہٕ بہٕ بکار؟ پاگلا۔ ژٕ چھُکھ مےٚ کیٛاہ وٲنٛجہِ ہُنٛد کھانٛٹ اَکھ چھُکھ ژٕ مےٚ۔ کیٛاہ رووُے ژےٚ؟ پاگل اِنسان، یِم کَتھٕ ٲسۍ زِ نہٕ کَران، مہ آس مےٚ کَران شرمندٕ کِہیٖنۍ۔ تُل ژٕ اَدٕ کیٛاہ، چےٚ ژٕ چاے، مےٚ کھیوٚمَے نا وٕنہِ بَتہٕ، مےٚ چھِنہٕ مٲل کِہیٖنۍ۔ بہٕ یِمَے باتھ روٗم تام، ٹھیٖک چھا؟ چےٚ ژٕ چاے لَگَے، رَٹھ۔ چےٚ چاے۔ بہٕ یِمَے باتھ روٗم تام۔ کیٛاہ وَنَے ژٕ، بہٕ زَہر چَمہٕ ہا بہٕ چاے؟ ییٖتیٛاہ گٔے مےٚ چاے پاے مٔشتٕے، یہِ وٕچھ مےٚ أمۍ سٕنٛز بیٚنہِ، بہٕ گوس پاگل ٹوٹل۔ وَلہٕ چاے تہِ دَمہٕ تہٕ چٮ۪موس، اَسہِ کیٛاہ چھُ؟ مگر وۄنۍ کیٛاہ کَرٕ بہٕ، ہا؟ وۄنۍ کِتھ پٲٹھۍ کَرٕ بہٕ أمِس سۭتۍ مُلاقات، أمۍ سٕنٛدِ بیٚنہِ سۭتۍ؟ أمۍ سٕنٛدِ بیٚنہِ ہٕنٛدۍ حُسنَن کوٚرنَس بہٕ تباہ۔ بہٕ کَرٕ تہٕ کَرٕ کیٛاہ؟ یور وٲتِتھ گٔے مےٚ تمام دود گوٚو مےٚ مٔشتٕے یور وٲتِتھ۔ ہر کینٛہہ مٔشرٲو مےٚ یور وٲتِتھ۔ بہٕ چھُس دَپان، بہٕ بیٚہمہٕ ہا ییٚتی ڈیرٕ دِتھ، بیٚہمہٕ ہا بہٕ ییٚتی۔ کَرٕ ہا تہٕ کَرٕ کیٛاہ؟ بہٕ کِتھ پٲٹھۍ کَرٕ بہٕ أمِس سۭتۍ مُلاقات، أمۍ سٕنٛدِ بیٚنہِ سۭتۍ؟ او، أمِس ہے چھُ موبایل ییٚتی مٔشتٕے گوٚمُت۔ کیٛاہ کَرٕ کٲم، ییٖتِس کالَس یہِ اورٕ یی، بہٕ کَڑٕ أمۍ سُنٛد نمبر ما آسہِ أمۍ سٕنٛدِ بیٚنہِ ہُنٛد یَتھ منٛز۔ نیلوفر۔ سسٹر نیلوفر۔ نمبر ہے درٛاو۔ 979754۔ نمبر تہِ کوٚڑ مےٚ۔ نمبر تہِ تھوٚو مےٚ یاد۔ یہِ ما یی تانۍ اورٕ، بہٕ تھاوٕ موبایل بیٚیہِ أمِس أتی۔ أکہِ آو ہے۔ کیوں ندیٖم صٲبا، چیٚیہِ تہِ چاے؟ مےٚ باسان ژٕ کر کٲم، ژٕ نیر رۄبَس حوالہٕ، ہا؟ ژےٚ گژھی پَتہٕ لیٹ۔ نیر، میانہِ گۄناہ گژھی ژےٚ تہِ لیٹ۔ رَٹھ ژٕ، یِم چھِ رۄپیَس 10,000، رَٹھ۔ رَٹھ، یِم گٔے رۄپیَس 10,000۔ چلو شُکریہ، اَدا بیٚہہ ژٕ رۄبَس حوالہٕ، اَدا بہٕ نیرٕ، ہا؟ وَلہٕ أسۍ ہا کَرو مُلاقات، کَرو اَکہِ دۄیہِ دۄہہِ أسۍ، ٹھیٖک چھا؟ چلو توتہِ کَرے بہٕ فون۔ چلو السلام علیکُم۔ وعلیکُم السلام۔ واے میانہِ خۄداے، ژٕ وٕچھ کوٗتاہ سادٕ چھُ یہِ میون یہِ دوست ندیٖم۔ خۄدا صٲب کٔرۍتن أمۍ سٕنٛدِ ماجہِ شفا، شفا کٔرۍتنس۔ واے میانہِ پاک پروردگار عالمیٖنا۔ چلو بہٕ نِمہٕ یہِ کیٹل اَپور۔ اَسہِ تہِ چھَم آز کٲم بیٚیہِ۔ بہٕ چھَس دَپان، بہٕ کیٛاہ کَرٕ؟ بہٕ لٔجِس تاونَس۔ آز چھِنہ پٮ۪وان سٲلِم کٲم، أنٛدرِم نیٚبرِم کٲم، بیٚیہِ گٔے یہِ پَنٕنۍ کٲم۔ بہٕ چھَس دَپان، بہٕ کَرٕ تہٕ کَرٕ کیٛاہ؟ گۄڈٕ ژھٕنے بہٕ یہِ ژٔٹِتھ۔ برابر یوٗت۔ مےٚ کُس کران یہِ فون؟ یہِ چھِ کران بیٚیہِ فون۔ أمۍ أنۍ مےٚ اوترٕ پٮ۪ٹھ وٲلِتھ۔ ہیلو، تۄہہِ ووٚنمو نا مےٚ یور ٲسۍزیو نہٕ فون کران۔ تۄہہِ چھُو نا گرِ موج بیٚنہِ، تۄہہِ کوٚرُس بہٕ سٮ۪ٹھاہ تنٛگ۔ تۄہہِ گوٚو اوترٕ پٮ۪ٹھ کالہٕ ہَتھا کوٚروٕ تۄہہِ اوترٕ پٮ۪ٹھ۔ یَتھ نمبرَس مہٕ کٔرِو یورٕ فون۔ بہٕ دِمو بویِس سۭتۍ نمبر، تِکیٛاہ بوج بیٚنہِ چھُو نا تۄہہِ۔ تۄہہِ کَتہِ چھُو نمبر اوٚنمُت میون؟ اگر مےٚ بٲیِس لَگہِ پَے، سُہ کیٛاہ بروسہٕ کَرِ مےٚ پٮ۪ٹھ، سُہ دَپہِ پھیران میٛٲنی بیٚنہِ چھِ غلط۔ بہٕ دِمو بویِس نمبر، یور مہٕ کٔرِو فون کِہیٖنۍ۔ پیٚیِو رۄبَس حوالہٕ۔ أمِس بہٕ وٲلِتھ زیادٕ۔ یہِ چھِ بیٚیہِ کران فون، تُلہٕ أمِس فون۔ ہیلو، یورٕ مہٕ کٔرِو فون کینٛہہ، ووٚنمو نا بہٕ دِمو بٲیِس نمبر۔ چلو تُہۍ مٲنِو نہٕ یِتھ کٔنۍ کِہیٖنۍ کہِ بہٕ دِمہٕ بٲیِس نمبر۔ یہِ کہِ بہٕ دِمہٕ وٕنہِ بٲیِس نمبر، سُہ تاریو تۄہہِ فِکرِ، گازٕ کٔہۍ چھِ۔ تہٕ بہٕ دِمے بٲیِس نمبر، بہٕ دَپہٕ سُہ چھُ مےٚ تنٛگ کران۔ بیا، بیا، مےٚ کَران کُس تام نمبر فون، تیٚلہِ ژٕ وٕچھ یہِ کُس چھُ، أمۍ کٔرنَس بہٕ واریاہ تنٛگ اوترٕ پٮ۪ٹھ۔ ژٕ وٕچھ یہِ نمبر کُس چھُ۔ تَلے یہِ دِ یوٗرۍ فون، بہٕ وٕچھِ ہا یہِ کُس چھُ فون کران، میٛانہِ بیٚنہِ کُس چھُ تنٛگ کران۔ نیر ژٕ رۄبَس حوالہٕ۔ مطلب بہٕ وٕچھِ پانَے، مہ ہےٚ ٹٮ۪نشَن۔ نیر، نیر رۄبَس حوالہٕ، بیٚہہ أنٛدرٕ۔ کُس چھُ أمِس فون کران؟ یہِ چھا شاید ندیٖمُن نمبر؟ نہ، نہ، ندیٖمُن نمبر ہیٚکہِ نہٕ ٲسِتھ۔ سُہ کَرِ نہٕ یِژھ غلطی۔ مےٚ وارٕ نظر۔ اَوے، یہِ چھُ ندیٖمنُے نمبر تہِ، 57 پٔتِس۔ ہاے میٛانہِ خۄدایا۔ ہاے فون آو، بیٚیہِ اَمہِ نمبر پٮ۪ٹھ آو فون۔ ہیلو، ندیٖم۔ ندیٖم، ژےٚ پٮ۪ٹھ ٲس نہٕ یہِ راے کِہیٖنۍ، ندیٖم۔ اوہ، اوہ، اوہ۔ بہٕ ہسے بوے تٔمۍ سُنٛد۔ رنگے ہاتھوں آو پکڑمُت آز۔ مےٚ نا ٲس نہٕ ژےٚ پٮ۪ٹھ یہِ آشی۔ ژےٚ کوٚرتھا میانہِ موبایلہٕ منٛز نمبر؟ ہاے میانہِ خۄدایہِ، ژٕ وٕچھ گریُک بٲژ آ سمجھیمَتھ مےٚ ژےٚ۔ میٲنِس گرس ٲس نہٕ تیٖتِس کالس روشنی اژان۔ مےٚ اوس پنُن گرٕ باسان شمشان، اگر نہٕ ژٕ میٲنِس گرس منٛز اژہکھ۔ بہٕ اوسُس خۄش گژھان، بِچار، ژٕ چھُکھ میٲنِس گرس منٛز قدم تراوان۔ مگر ژےٚ کوٚرُتھ دوست سُنٛد ناوٕے بدنام۔ مےٚ کوٗتاہ بروسہٕ کوٚر ژےٚ پٮ۪ٹھ۔ او ندیٖم، بہٕ اوسُس چانہِ خٲطرٕ جان دِنہٕ خٲطرٕ تیار۔ ندیٖم، یہِ کیٛاہ کوٚرُتھ ژےٚ؟ یہِ کیٛاہ کَتھ چھُکھ ژٕ کران، ندیٖم؟ وۄنۍ چھُکھا معٲفی منٛگان، ندیٖم؟ اَتہِ کیٛاہ اَندِ؟ ژےٚ پھٕٹرووُتھ میون بروسہٕ۔ مےٚ کوٗتاہ بروسہٕ کوٚر ژےٚ پٮ۪ٹھ، ندیٖم۔ تُل بیٚہہ رۄبَس حوالہٕ۔ چٲنۍ تہٕ میٲنۍ وَتھ گٔے أزکہِ پٮ۪ٹھ الگ۔ بیٚہہ رۄبَس حوالہٕ۔ اصلی گژھِ نہٕ دوستہِ پٮ۪ٹھ بروسٕے کرُن زانٛہہ۔ پٔزۍ پٲٹھۍ گژھِ دوستی آسٕنۍ گرٕ نٮ۪بر۔ گرس منٛز گژھِ نہٕ دوستی آسٕنۍ کِہیٖنۍ۔ پٔزۍ پٲٹھۍ اگر مےٚ پَے آسہِ ہے گۄڈٕ یِتھ کٔنٮ۪تھ چھِ دٔلیٖل۔ سُہ اوس ہا چون سٲلِم ناٹک۔ بیٚہہ رۄبَس حوالہٕ ندیٖم، بیٚہہ، بیٚہہ، مےٚ کٔرۍزِ نہٕ فون، بیٚہہ مہربٲنی کٔرِتھ ندیٖم، میون نمبر کٔرۍزِ ڈِلیٖٹ۔ واے میانہِ خۄدایہِ، کوتاہ بروسہٕ کرے مےٚ أمِس پٮ۪ٹھ، کوتاہ اصل اوسُس بہٕ أمِس کران۔ ژٕ وٕچھ، أمِس ؤژھ ہا میٲنسٕے گرس پٮ۪ٹھ، ؤژھ ہا أمِس بُرٕ نظر، میٲنسٕے چِراغس پٮ۪ٹھ ؤژھ ہا أمِس بُرٕ نظر۔ آے میانہِ خۄدایہِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تۄہہِ وٕچھِو یَتھ ویٖڈیوَس منٛز دوست کِتھ کٔنۍ چھِ أکِس دوست سٕنٛدِ بیٚنہِ بُرٕ نظرِ وٕچھان۔ دوستی گژھِ ہر ہمیشہِ تھاوٕنۍ گرٕ نٮ۪بر، تِکیٛازِ گرس منٛز چھِ آسان جوان بیٚنہِ۔ لہذا کٔرِتھ یہِ تہِ کٲم آسہِ آسان دوستی فرٛٮ۪نٛڈشِپ منٛز، سُہ گژھِ گرٕ نٮ۪برٕ نِپٹاوٕنۍ، نہ کہِ گرس منٛز۔ آز چھُنہٕ سُہ ماحول روٗدمُت کِہیٖنۍ، گرس منٛز چھِ جوان جوان بیٚنہِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔